سٹیبلایزر سر اسہ اس چھ شکر گزار یمن پازٹو مون ہن یمو ہسا یہ پروگرام یت آرگنائز کر یم سید اس وارا کیا ہوش اسہ ہسا ہوش سر یہ کہ ایس آر آل یم گروپ کس کس چھ اس بناون یم کس کس چھ اس بڑاون یہ انفارمیشن کس کس چھ اس دین لکن کہ یمن من کس کس چھ برونٹھ کن کیا ڈیولپمنٹ چھ یمن کرن بی ہسا ہوش سر کہ سکسیسفل یہ مارکیٹنگ کس کس چھ کرن ات گروپن من پتہ یل اس کم پروڈکٹ بناو یا کیم بناو کیم ڈیولپمنٹ کرو اس چھ پنن پروڈکٹن ڈیولپمنٹ کرن تات من ہسا ہوش اس کہ اس کس کس لیبل کرن پروڈکٹ وچ اس کس کس مارکیٹنگ کرن اس کس کس برانڈنگ کرن لیبلنگ کرن پرائس کس کس چھ اس تام جو سر بی ہسا ہوش اس کہ یہ مینسوریشن مطلب لڑکین متعلق پرابلم متعلق ہسا ہوش اس کس پرابلم چھ گسان لڑکی تمیک یہ سولوشن کیا چھ سر بی ہسا چھ شکر گزار امی پازٹیو موویک یمو یہ پروگرام